اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ شریمد بھگوت گیتا جی ہٕنٛدِس یتھ انوپم گیانس منٛز چھِ أسۍ وٕنکٮ۪ن 15ہمہِ ادھیاے ہٕنٛدِس پڑاوس منٛز پکان۔ از چھُ اَسہِ اَمہِ ادھیایہِ ہُنٛد 14ہِم شلوک اُچارن کرُن۔ راتھ پوٚر اَسہِ 12ہِم تہٕ 13ہِم۔ بھگوانن ووٚن تتھ منٛز کہِ بہٕ چھُس پرتھوی منٛز پرویش کٔرِتھ پننہِ شکتی سۭتۍ سارنٕے بھوٗت پرانٮ۪ن دارن کران تہٕ رسہٕ سوروٗپ امرتمے ژٔنٛدرم ٲسِتھ سمپوٗرن اوشدین ونسپتین پُشٹی کران۔ وۄنۍ وٕچھو از 14ہمِس شلوکس منٛز کیٛاہ چھُ بھگوان ونان۔ 14ہِم شلوک پرو۔ अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। 14ہِم شلوک۔ अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। ییٚمہِ شلوکُک ارتھ چھُ، بھگوان ونان، بہٕ ہسا چھُس سارنٕے پرانین ہٕنٛدٮ۪ن شریٖرن منٛز ستھِت ٹھٔہرِتھ روزن وول، پران تہٕ اپانس سۭتۍ یُکت، ویشوانر اگنی روٗپ ٲسِتھ ژورن پرکارن ہُنٛد ان پچاوان۔ بھگوان چھُ پنٕنۍ ستھتی سٲنِس انتر شریٖرس منٛز تہِ پرکٹ کران۔ ییٚمہِ شلوکُک چھُ یہِ ارتھ۔ سمشٹ شکتی منٛز پنُن پربھاو وننہٕ پتہٕ چھُ بھگوان ییٚمہِ شکتی سۭتۍ جگتس منٛز کریایہِ چھِ سپدان، سۄ ویشٹ شکتی چھُ، تمیُک پربھاو چھُ بھگوان پنُن ونان یتھ شلوکس منٛز۔ ویشوانر یتھ ونان چھِ، بہٕ ہسا چھُس سُے، بھگوان چھُ ونان۔ اہم ویشوانرو بھوٗتوا پرٛانِنام دیہماشرِتہ۔ ییٚمہِ کہِ کارن سارنٕے ہٕنٛدٮ۪ن شریٖرن منٛز گرمی چھِ روزان اور اَن یُس زن چھُ، اَن چھُ پچان۔ سمست شریٖرن منٛز نِواس کرن وول سُہ اگنی ہُنٛد واچک چھُ ییٚتٮ۪تھ پرٛانِنام دیہم آشرِتہ۔ وِشیشنس سہِت ویشوانرا پد آمُت دِنہٕ۔ تتھا بھگوانس منٛز، بھگوانن چھُ ووٚنمُت کہِ بٕے چھُس پران تہٕ اپان سۭتۍ سنجُکت ویشوانر اگنی بٔنِتھ ژورن پرکارن ہُنٛد ان پچاوان۔ امہِ سۭتۍ چھُ بھگوان یہِ بھاو ہاوان کہِ یِتھ کٔنۍ اگنی چھِ پرکاشن شکتی، میانی تیجُک انش اکھ، تِتھے کٔنۍ چھُ تٔمۍ سُنٛد سُہ، امِچ سۄ گرمی یۄس چھِ تہٕ تمیُک سُہ پاچن، ہضم گژھنُک شکتی چھِ، سۄ تہِ چھِ میٲنی شکتی ہُنٛد انش اکھ۔ اسی لیے بٕے چھُس پران تہٕ اپان سۭتۍ سمجُکت پرانین ہٕنٛدٮ۪ن شریٖرن منٛز نِواس کٔرِتھ ویشوانر اگنی ہٕنٛدِس روٗپس منٛز بۄکھِ، بوجہِ، لیہہِ تہٕ چوشہِ، یِمن ژۄنوٕنی پدارتھن ہُنٛد، یِمن ژورن ہُنٛد ان پچاوان۔ یۄس اسہِ أنٛدرٕ کنۍ یہِ اگنی چھِ، پُرشس یۄس بھیتر اگنی چھِ، اتھ چھِ ویشوانر ونان۔ ییٚمہِ سۭتۍ یہِ ان، یُس زن کھٮ۪وان چھِ أسۍ، یہِ چھُ پچاونہٕ یِوان۔ یہِ چھِ بٔڑ کتھ، یُس زن یہِ أنٛدرِم سنچالن شکتی چھِ اَسہِ۔ یہِ کُس چھُ چلاوان، کِتھ کٔنۍ چھُ چلاوان؟ اتھ أنٛدرٕ انہِ گوٚٹُے انہِ گوٚٹ، اتھ منٛز کِتھ کٔنۍ چھُ یہِ سورُے پکناوان یہِ کریا؟ یہِ چھُ سُے نارائن، سُے بھگوان۔ أمۍ سٕے چھُ پُرشوتم ونان۔ توے چھُ بھگوان ونان کہِ بٕے چھُس ویشوانر بنٲوِتھ یہِ اگنی، یہِ پچاوان یہِ ان تُہُنٛد۔ اگر نہٕ یہِ سسٹم أنٛدرٕ چلہِ، اگر نہٕ یہِ سنچالن أنٛدرٕ چلہِ، انسان گژھِ بٮ۪مارٕے بٮ۪مار روزِ سُہ تیٚلہِ، سُہ کتہِ روزِ ٹھیٖک تیٚلہِ؟ مگر یُس یہِ سنچالن کران چھُ اتھ سٲرسٕے، تمی کِنۍ چھِ تٔمِس نارائن ونان، تمی کِنۍ چھِ تٔمِس مہان شریشٹھ پُرش بھگوان ونان۔ پرانین ہُنٛد شریٖر، تاتپریہ چھُ یہِ کہِ یُس زن اگنی ہٕنٛدِ دۄنوَے کاری چھِ پرکاش کرُن تہٕ پچاوُن۔ اگنی چھِ زٕ چیٖز کران، اکھ چھِ پرکاش دِوان، گاش تہِ، بیٚیہِ چھِ پچاوان تہِ چیٖز۔ یہِ چھُ بھگوان سٕنٛدِ شکتی سۭتی سپدان۔ یِتھ کٔنۍ أسۍ أگن چھِ زالان، زیُن سۭتۍ أگن چھِ زالان، پتہٕ چھِ تمہِ سۭتۍ، تمہِ أگنہٕ سۭتۍ بناوان کینٛہہ بوجن ووجن، کانٛہہ چیٖز، چوٗلہٕ لاگان، چوٗلس پٮ۪ٹھ بناوان۔ تِتھے تمہِ سۭتۍ چھِ أگنہٕ سۭتۍ پرکاش تہِ، تہٕ بیٚیہِ چھِ تمہِ سۭتۍ یہِ گژھان تیار تہِ، یُس أسۍ بناوو بۄکھِ بوٚز کینٛہہ۔ یِتھے کٔنۍ چھُ أنٛدرٕ تہِ یِہوے قٕصہٕ، یِہوے سنچالن شکتی۔ أنٛدرٕ تہِ چھِ، یوٚتانۍ نہٕ یہِ اگنی دزِ، اگر اگنی روزِ خٲلی، دزِ نہٕ، دٕہٕے یوت، تمہِ وقتہٕ چھِ پاچن شکتی چھنہٕ ہٮ۪کان کٔرِتھ انسان۔ تمی سۭتۍ چھِ گژھان أنٛدرٕ گڑبڑ۔ مگر یہِ گژھِ دزوٕنۍ اگنی روزٕنۍ أنٛدرٕ، تہٕ دزوٕنۍ اگنی روٗزِتھ سۭتۍ چھُ پرکاش تہِ تہٕ پاچن شکتی تہِ ٹھیٖک گژھان۔ پرانین ہٕنٛدِس شریٖرس پُشٹ کرُن تہٕ تِمن پرانین ہٕنٛز رکشا کرنہٕ خٲطرٕ بھگوانٕے چھُ ویشوانر، یتھ جٹھر اگنی تہِ چھِ ونان، پیٹٕچ اگنی، یٔڈ ہٕنٛز اگنی۔ ویشوانر تتھ روٗپس منٛز تِمن پرانین ہٕنٛدِس شریٖرس منٛز روزان۔ منشن ہٕنٛدۍ پٲٹھۍ چھِ لتا، ورکش آدِ ستھاور، پشو پنکھی تہِ جنگم پرانی تہِ، تِمن منٛز تہٕ ویشوانرٕچ پاچن شکتی کٲم کران۔ یُتُے یوت چھُنہٕ منشی یوت، لتا زن چھِ، ورکش چھِ، پوشہٕ کُلۍ چھِ، باقٕے چھِ، لۄکٕٹۍ لۄکٕٹۍ کُلۍ چھِ، تِمن چھِ کھاد واد ترٛاوان، جل دِوان، سِنچن، تِمن سگ دِوان۔ سُہ چھُ گرہن تِم کران۔ سُہ چھُ پاچن شکتی سۭتۍ تمیُک پاچن کرنہٕ پتہٕ پھل سوروٗپ تِمن لتاین ورکشٕچ ورٛدی گژھان، سُہ چھُ ورکش بنان پتہٕ بوٚڑ بارٕ، پتہٕ چھُ سُہ پھل تہِ دِوان۔ اہم ویشوانرو بھوٗتوا، بٕے ہسا چھُس ویشوانر، جٹھر اگنی ہُنٛد پاچن شکتی ہُنٛد پاچن کرن وول بٔنِتھ، پرانی نام دیہم آشرِتا، سارنٕے پرانین ہٕنٛدٮ۪ن شریٖرن منٛز ٹھٔہرِتھ آشرِت، بہٕ چھُس تِہنٛدی خٲطرٕ چھُس بہٕ کران۔ پران اپان سمایُکتا پچانیانم چتُروِدھم۔ پران اپان سمایُکتا، ییٚتنَس چھُ یہِ دھیان دیُن لایق سٮ۪ٹھاہ، بلکہِ نوٹ کرُن لایق تہِ۔ أسۍ چھِ پران، مگر پتہ تہِ چھِنہٕ کُنہِ وقتہٕ کِہیٖنۍ آسان۔ وٕنکیٚنَس لگہِ اَسہِ پتہ، یہِ پران وایو کیٛاہ گوٚو، اپان وایو کیٛاہ گوٚو، باقٕے کیٛاہ گٔے، یِم کس کٲم کران چھِ۔ اَمہِ سۭتۍ ترِ مۄنشَس فِکرِ اَسہِ کہِ یہِ أنٛدرٕ یُس زَن چلان چھُ، یہِ سسٹما اکھ، یُس یہِ أنٛدرٕ اَمیُک رہسیمے ڈھنگ چھُ چلان، بھگوان کِتھ کٔنۍ چھُ یہِ أنٛدرٕ سنچالن کران، تہٕ تَمہِ سۭتۍ تہِ چھِ اَسہِ بھگوانَس کُن بھکتی گژھان۔ تَمہِ سۭتۍ تہِ چھِ أسۍ زانان کہِ بھگوان چھُ سروپری سروشریشٹھ۔ کیازِ أنٛدرٕ کُس چھُ واتان؟ أنٛدرٕ چھُنہٕ کٕہٕنۍ واتان۔ اگر اَسہِ أنٛدرٕ کُنہِ چیٖزَس تکلیٖف کران چھُ، پتہٕ اگر أسۍ ویدِ یا ڈاکٹرس چھِ گژھان، سُہ تہِ چھُ تَمہِ ساتہٕ وَنان، ایکس رے کٔرِو، الٹرا ساؤنڈ کٔرِو، باقٕے چیٖز کٔرِو۔ کیازِ اَتہِ چھِنہٕ أنٛدرِم پتہ کٲنٛسہِ لگان سہل سہل۔ کیٛاہ چھِ دٔلیٖل أنٛدرٕ؟ مگر بھگوانس چھِ پتہ سٲرٕے۔ بھگوان چھُنہٕ بے خبر۔ سُہ چھُنہٕ وَنان الٹرا ساؤنڈ کٔرِو یا کینٛہہ کٔرِو۔ تٔمِس چھِ پتہ کہِ بہٕ کِتھ کٔنۍ چھُس یہِ سسٹم پکناوان أنٛدرٕ، کتٮ۪نس کیٛاہ دٔلیٖل چھِ مےٚ تھٲومٕژ، ہارٹ کتٮ۪تھ، دِل کتٮ۪تھ چھُ مےٚ تھوٚومُت، باقٕے چیٖز کتٮ۪تھ چھِ مےٚ تھٲومٕتۍ، یِم زن پنٕنۍ پنٕنۍ کٲم چھِ بالکل کران۔ اَکُے چیٖز اگر کٲم کرُن ترٛاوِ تہٕ سورُے شریٖرٕے گژھِ بِہِتھ۔ یہِ کُس چھُ پکناوان اَتھ؟ اَتھ چیٖزس چھُ سَنان۔ اَتٮ۪تھ چھُ پرمیشور سروبھوٗتانام۔ پرمیشور چھُ ساروی کھۄتہٕ تھوٚد۔ تٔمِس بھگوانس ہیوٚر چھُنہٕ پتہٕ کٕہٕنۍ تہِ۔ تٔمِس ہیوٚر چھُنہٕ پتہٕ کٕہٕنۍ تہِ۔ سُہ چھُ سروپری۔ ییٚتنَس چھُ ووٚنمُت بھگوانن کہِ پران اپان سمایُکتا، أمۍ چھِ زٕے تھٲومٕتۍ ییٚتہِ، پران تہٕ اپان سۭتۍ چھُس بہٕ یُکت۔ پران وایو تہٕ اپان وایو سۭتۍ رٔلِتھ چھُس بہٕ پچامہِ انم چتُروِدھم۔ بہٕ ہسا چھُس یہِ ژورن پرکارن ہُنٛد ان پرٛٮ۪تھ کٲنٛسہِ پچاوان۔ شریٖرس منٛز چھِ پران، اپان، سمان، اُدان تہٕ ویان۔ یِم گژھن یاد تھاوٕنۍ تہٕ نوٹ تہِ کرٕنۍ۔ پران، اپان، سمان، اُدان تہٕ ویان، یِم چھِ پانٛژھ پردھان وایو۔ پردھان وایو، یِم اَسہِ أنٛدرٕ کٲم کران چھِ۔ بیٚیہِ چھُ ناگ، کوٗرم، کرکر، دیودت تہٕ دھننجے۔ یِم چھِ پانٛژھ اُپ پردھان وایو۔ 10 چھِ اصلی یِم۔ یِمن 10 پران وایہن چھِ الگ الگ کاری تہِ پنٕنۍ پنٕنۍ۔ تِم وٕچھو أسۍ، تِم کیٛاہ کیٛاہ کٲم چھِ یِم کران پنٕنۍ پنٕنۍ کاری۔ 10 پران چھِ یِم، پانٛژھ پران تہٕ پانٛژھ پردھان تہٕ پانٛژھ اُپ پردھان۔ گۄڈٕنیُکُے چھُ پران۔ وارٕ گژھِ تھاوُن، نوٹ گژھِ کرُن۔ پران چھُ، اَمیُک نِواس ستھان چھُ ہِردَے۔ یہِ چھُ ہِردَیَس منٛز روزان۔ کاریہ کیٛاہ چھُ اَمیُک؟ کٲم چھِ اَمِچ شواس سون نٮ۪بر ترٛاوُن۔ شاہ یُس زَن چھِ أسۍ کھاران، یہِ واپس ترٛاوُن چھِ أمۍ سٕنٛز کٲم۔ بیٚیہِ یُس اَن کھیوٚمُت آسہِ، یہِ پچاوُن۔ پتہٕ چھُ اپان۔ اَمیُک نِواس ستھان جاے کۄس چھِ، کتٮ۪تھ چھُ یہِ روزان؟ گُدا چھُ اَمیُک نِواس ستھان۔ اَمِچ کاری چھِ شاہ اندر واتناوُن۔ ہُتھ اوس شاہ واپس ترٛاوُن، یتھ چھُ شاہ اندر واتناوُن۔ یہِ چھِ اپانٕچ کٲم۔ اپان وایو چھُ، أسۍ ییٚلہِ شاہ کھاران چھِ، اتھ چھِ اپان ونان۔ واپس ترٛاوو پران، پان، پران اپان، پران اپان۔ شاہ پنُن اندر کھینچُن، اندر ہیوٚن۔ بیٚیہِ چھِ امِچ کٲم اپانٕچ مل موٗتر تیاگ کرُن، ترٛاوُن، نٮ۪بر کڑُن۔ بیٚیہِ چھِ امِچ کٲم اپانٕچ سترین گرب نٮ۪بر کڑُن یٔڈ منٛز۔ یہِ چھُ اپان وایو تمہِ ساتہٕ اکھ تیُتھ وایو کٲم کران، یُس اتھ فورس دِوان چھُ پتہٕ، ییٚمہِ کِنۍ یہِ گرب چھُ نٮ۪بر نیران۔ یہِ چھُ وایو اکھ آسان۔ یہِ چھِ امِچ کٲم۔ پتہٕ گوٚو سمان وایو۔ سمان وایو، امیُک نِواس ستھان چھِ نابی، توٗنِس نِش، نابی۔ امیُک کاری چھُ، یُس زن اَن اَسہِ کھیوٚمُت چھُ، سُہ پچومُت یُس ہوٚمۍ چھُ آسان پرانن، تمہِ پتہٕ چھُ سُہ پچومُت اَن تتھ رس بناوُن تہٕ سارنٕے انگن منٛز واتناوُن۔ تمیُک رس الگ کڑُن تہٕ سُہ انگن منٛز شریٖر کٮ۪ن سارنٕے واتناوُن۔ یہِ چھِ سمان وایو سٕنٛز کٲم۔ پتہٕ چھُ اُدھان وایو، ییٚمیُک نِواس ستھان چھُ کنٹھٕ، ہوٚٹ، گلا۔ ییٚمہِ ساتہٕ بھوجن أسۍ کران چھِ، تتھ بھوجنس چھِ زٕ حصہٕ کران یہِ۔ یُس موٚٹ حصہٕ چھُ آسان، سُہ چھُ الگ کران، تہٕ جل باغ یُس پوٗنۍ ہیوٗ چھُ آسان، تتھ چھُ یہِ الگ الگ کران۔ یہِ وایو، اُدھان وایو۔ سوٗکشم شریٖرس ستھوٗل شریٖرس نِشہِ نٮ۪بر کڑُن۔ تتھ دوٚیمِس شریٖرس یا دوٚیمِس لوکس منٛز واتناوُن تہِ چھِ أمۍ سٕنٛزٕے کٲم، اُدھان وایو سٕنٛز کٲم۔ یہِ چھِ اُدھان وایو سٕنٛز کٲم۔ اُدھان۔ تمہِ ساتہٕ تہِ چھُ یِہوٚے کٲم کران اُدھان وایو۔ ستھوٗل شریٖر نِش سوٗکشم شریٖر نٮ۪بر کڑُن تہٕ تتھ دوٚیمِس لوٗکس منٛز واتناوُن۔ یہِ چھِ پنُن پنُن کٲم لیکھِتھ سارنٕے وایوہن أنٛدرٕ۔ تیٚلی چھُ یہِ أنٛدرٕ اِنسان سُنٛد چکر چلان۔ اِنسان کتھ پٮ۪ٹھ چھُ گُمان کران؟ بہٕ چھُس کیٛاہ تام، بہٕ چھُس کران سورُے۔ أمِس چھُ أنٛدرٕ یہِ بھگوان سُنٛد سورُے یہِ چکر چلان، یُس أمِس یہِ سورُے پکناوان چھُ۔ اِنسان نے چھُ یہِ کینٛہہ۔ أمِس چھا پنٕنۍ سوتنتر ستا کینٛہہ؟ کِہیٖنۍ۔ کتھ پٮ۪ٹھ کرِ اہنکار؟ کتھ پٮ۪ٹھ کرِ گُمان؟ ییٖتۍ وایو چھِ کٲم أنٛدرٕ کرٕنۍ۔ اگر اَکُے وایو کرِ نہٕ، تہٕ سورُے گژھِ بِہِتھٕے شریٖر۔ یہِ گوٚو اُدھان۔ یِم چھِ پانٛژھ، یِم پانٛژھ پٔرۍ اَسہِ تِم، یِم پرٛدھان وایو چھِ۔ وۄنۍ چھِ اُپپرٛدھان وایو۔ تِمن منٛز چھُ گۄڈٕنیُکُے، نہ، یَتھ سۭتۍ چھُ پوٗنٛژِم بیٛاکھ وُنہِ۔ ژور پٔرۍ اَسہِ، پوٗنٛژِم چھُ ویان وایو۔ ویان وایوُک نِواس ستھان چھُ سمپوٗرن شریٖر، سورُے شریٖر۔ اَمِچ کٲم چھِ شریٖر تہٕ اَمہِ کٮ۪ن انگن سِکُڑُن یا پھٲلاوُن، سمیٹُن یا پھٲلاو کرُن اَتھ شریٖرس۔ یہِ چھِ ویانٕچ وایو سٕنٛز کٲم۔ یِم ٲسۍ پانٛژھ، یِم زَن پرٛدھان وایو چھِ۔ وۄنۍ چھِ پانٛژھ اُپپرٛدھان وایو۔ تِمن منٛز چھُ گۄڈٕنیُتھٕے ناگ۔ اَمیُک کاریہ چھُ، ڈاکر چھِنہ کُنہِ ساتہٕ کھسان، ڈاکر، ڈکار یَتھ وَنان چھِ۔ زیادٕ آسان بَتہٕ کُنہِ ساتہٕ کھیوٚمُت یا گیس گژھان، ڈکار چھِ، أمۍ سٕنٛز چھِ سۄ کٲم۔ تَمہِ سۭتۍ تہِ چھُ پَچان۔ کوٗرم، اَمِچ کاریِچ کٲم چھِ نیتٕر کھولٕنۍ تہٕ بنٛد کرٕنۍ۔ ٲخٕر چھِ کۄس شکتی چھِ چلان بھگوان سٕنٛز، یُس یہِ سورُے کٲم کران چھِ؟ أسۍ چھا دَپان أسۍ چھِ پانے نیتٕر کھولان تہٕ بنٛد کران؟ یہِ چھُ کھولناوان کانٛہہ نتہٕ کانٛہہ اَسہِ، بنٛد کرناوان اَسہِ کانٛہہ نتہٕ کانٛہہ۔ أسۍ کرو ہنٛگہٕ تہٕ منٛگَے نیتٕر بنٛد، یہِ نیتٕر کرو بنٛد، پتہٕ پیٚیہِ نِندٕر تَمہِ سۭتۍ؟ ییٚمہِ ساتَن بھگوان ییٚژھِ سُہ، تَمہِ ساتہٕ چھُ پانے نیتٕر بنٛد گژھان، یا کھولہِ تَمہِ ساتہٕ صُبحن پانے ہُشار گژھان تہٕ نِندٕر چھِ کھولنہٕ یِوان۔ یہِ کُس چھُ کھولان؟ یِم أچھ کُس چھُ کھولان تَمہِ ساتہٕ اَسہِ؟ یِہوٚے پرماتما۔ تَتھ منٛز چھُ یِہوٚے کٲم کران کوٗرم وایو۔ یِم چھِ سٲری اکھ اکھ چیٖز چھُ أنٛدرٕ کٲم کران۔ اِنسان چھُ آشرِت اَتھ سٲرسٕے۔ اَسہِ چھُنہٕ کِہیٖنۍ سوتنتر ستا۔ کرٛکرس منٛز چھُ، یہِ چھُ بیٛاکھ وایو اکھ، اَتھ چھِ چھینکن گوٚو پۄنٛدٕ، پۄنٛدٕ ترٛاوُن۔ پۄنٛدٕ چھِ کُنہِ ساتہٕ پٮ۪وان، یہِ تہِ چھِ ضروٗری۔ بیٛاکھ چھُ نٔوِم دیودت، اَمِچ کاری چھِ زامن چھِ أسۍ کران۔ کُنہِ ساتہٕ چھُ وُنِندُر آسان، کُنہِ ساتہٕ چھُ کینٛہہ آسان، کُنہِ ساتہٕ چھُ تھوڑا یِہوٚے آسان۔ تَمہِ ساتہٕ تہِ چھِ زامن یِوان، زامن چھِ کران، یہِ چھِ اَمِچ کٲم۔ جمائی۔ دھننجے چھُ دٔہِم وایو۔ یہِ چھُ تیُتھ وایو اکھ، یُس زَن مرتیو پتہٕ تہِ چھُ شریٖرس منٛز روزان۔ مرنہٕ پتہٕ تہِ چھُ یہِ شریٖرس منٛز روزان۔ یِہوٚے چھُ شریٖرس کُنہِ وقتہٕ پھٲلاوان تَمہِ ساتہٕ اَتھ۔ باسان چھُ کٲنٛسہِ، ہے، أمِس سۭتۍ چھُ پھٔہلیومُت سورُے یہِ شریٖر، أمِس چھُ پھۄکھ کھوٚتمُت، أمِس چھُ ہُہ گوٚمُت، أمِس چھُ یہِ گوٚمُت۔ یہِ چھُ یہِ دھننجے وایو تَمہِ ساتہٕ کٲم کران۔ تہٕ واستوس منٛز چھِ اَکی پران وایوہٕکۍ بِن بِن کاریہِ مُطٲبِق یِم بھید آمٕتۍ وننہٕ۔ اَکی پران وایو الگ الگ بھید آمٕتۍ وننہٕ۔ یہِ چھُ پران تہٕ اپان۔ بھگوان چھُ ونان کہِ یِہوٚے بہٕ چھُس پران تہٕ اپانس سۭتۍ یُکت گٔژھِتھ یہِ ان سارنٕے پچاوان۔ کُس ان؟ چتُروِدھم پچامی انم، ژورن پرکارن ہُنٛد ان۔ تِم ژور کم چھِ؟ ان چھِ ژورِ قٕسمہٕ آمٕتۍ وننہٕ۔ اکھ چھُ گۄڈٕنیتھٕے بوجہِ۔ بوٚج چھِ تتھ انس ونان یُس دندو سۭتۍ چھُ ژاپنہٕ یِوان۔ یتھ ونو ژوٚٹ ونو، بتہٕ ونو، کینٛہہ، سُہ چھُ دندو سۭتۍ یِوان ژاپنہٕ۔ اتھ چھِ بوٚج ونان۔ پیٚیہِ گوٚو یُس ان نینگلاونہٕ یی۔ یِتھ کٔنۍ زن دۄد چھُ، رس چھُ، سُہ گوٚو پیٚیہِ۔ تہٕ پتہٕ چھُ چوشہِ بیٛاکھ۔ چوشہِ چھُ دندو سۭتۍ دبٲوِتھ یُس کھادِ پدارتھُک رس چوٗسنہٕ یی۔ تہٕ یُس پتہٕ بچومُت تتھ اثار آسہِ، یُس زن تمیُک سُہ کوٚش ہیوٗ آسہِ، سُہ چھُ پتہٕ ترٛٲوِتھ ژھٕنُن اِنسان۔ یِتھ کٔنۍ زن گنہٕ چھُ، گنہٕ اگر ژاپو أسۍ، رس چمو أسۍ تمیُک، یُس زن تتھ سُہ چھِلکہٕ آسہِ، سُہ ژھٕنو ترٛٲوِتھ پتہٕ۔ اتھ چھِ چوشہِ انہٕ ونان۔ امب تہِ چھِ یِتھے کٔنۍ، امب ہُنٛد رس۔ اتھ منٛز چھِنہٕ منشی یوت، ورکش آدی تہِ چھِ ستھاور یونی، یِم زن چھِ أکسٕے جایہِ ٹھٔہرِتھ، تِم تہِ چھِ امی پرکارُک ان گرہن کران۔ رس زن گوٚو، تِم چھِ سگ چھِ دِوان أسۍ تتھ، پونۍ چھِ أسۍ تراوان، کھادِ چھِ تراوان، سُہ چھُ تمہِ سۭتۍ بڑان۔ ژوٗرِم چھُ لیہہِ۔ یہِ ان چھُ چاٹنہٕ یِوان زیوِ سۭتۍ۔ لیونہٕ مطلب یتھ ونان أسۍ ییٚتہِ۔ یِتھ کٔنۍ چیٚٹِنۍ چھِ یا ماچھ چھِ، شہد چھُ۔ یِم چھِ ژورٕ پرکارٕکۍ ان۔ یِمن ژۄنوٕنی پرکار کٮ۪ن انن منٛز چھِ أکِس أکِس تہِ بیٚیہِ تہِ واریاہ بھید۔ بھگوان چھُ ونان کہِ یِمن ژۄنوٕنی پرکار کٮ۪ن انن منٛز چھُس بہٕ ویشوانر جٹھر اگنی ہٕنٛدِس روٗپس منٛز پرٛٮ۪تھ کٲنٛسہِ یہِ پچاوان یہِ ان۔ انس نسا چھُ کانٛہہ یُتھ تہِ انش یُس میانہِ شکتی بغٲر پچہِ، تیُتھ چھُنہٕ کانٛہہ۔ سٲرسٕے چھِ میٲنۍ شکتی ضروٗرت، میانہِ شکتی بغٲر چھُنہٕ یہِ ان تہِ پچان کِہیٖنۍ تہِ۔ گوٚو، اتنس چھِ اسہِ پرماتما سٕنٛز پربھاو، پرماتما سٕنٛز شکتی، تٔمۍ سُنٛد مہتو کہِ بھگوان چھُ نہ کیول سرشٹی منٛزٕے یوت، بلکہِ شریٖرس منٛز تہِ چھُ اوت پروت سُہ، یُس الگ الگ یِمو وایہو سۭتۍ یا یِمو ژورو پرکار کٮ۪ن انن چھُ جٹھر اگنی ہٕنٛدِس روٗپس منٛز، ویشوانر کِس روٗپس منٛز یہِ ان پچاوان، أنٛدرٕ کٲم کران سٲرٕے۔ اس لیے چھُ بھگوان سٕنٛدِ بغٲر چھُنہٕ یہِ کِہیٖنۍ تہِ باقٕے مُمکِن۔ اگر یہِ کینٛہہ سمبھو چھُ، تہِ چھُ تٔمۍ سٕے نارائن سٕنٛدِ سۭتۍ سمبھو، تٔمۍ سٕے بھگوان سٕنٛدِ، پرماتما سٕنٛدِ سۭتۍ۔ یہِ ووٚن بھگوانن یتھ 14مِس شلوکس منٛز پاچن شکتی پٮ۪ٹھ۔ وۄنۍ وٕچھو پتہٕ 15مِس منٛز کیٛاہ چھُ بھگوان ونان۔ کرشنم وندے جگت گرو۔